جناب اس اسو نازن بنو سو نبر اس بمبے منس تاتم شت تسودوت صوب شہر کوز لڑکا اک تم کر میں فون دوبن ہس سیکھا میں ستن نبر میں مس کیا کرنے دوبن اچ سانگ اگ بناون بوس یور یور مس واپس مس بس ان پر اگر کوشر سانگ چھ بناون سے حق بنایت اردو شن تاگا میں گیاون کہ سوی و دو دونا اچ کوشر سانگ بناون حضرت راک میں ائر ٹیک را پے ٹیک را اور تو کھن چن پن چن تیوندی یل بو توت ووتس تو تچ سلیم سلیمان صاحب اوس تتہ راجا پنڈت اوس تم لوگ تتہ کرنے میں ست کوشر راجا پنڈت بگو زبردست خوش مز بوس تم گوبرا سے کوشر کران چھ تو سوان سے سگا جو لڑکا چھ دو بہ ادم ناظرین تو شوشا خبر اردو بچس تو میزبان پٹھان جاوید ناظرین میں سچ خاص گلوکار موجود نور محمد یمو وفادار ماج پٹ پن زندگی سٹارٹ کر پن موسیقی زندگی سٹارٹ کر تو نور محمد سچ آج ان سچ کرو کات بات یہ زندگی کے حوالہ زانو یمو کتا سٹرگل کور پن زندگی دوران تو آج یت مقامس پہ سہ کرو ان سک زاننچ کوشش اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم جناب بہ پران تریم جمس لکٹ اسس مگر مو زبردست شوق ہم گیونک تو تمس کو مس ات استاد سکولس مزہ تلان تھود تم اس بوزن کیسا مس اخذ بہت احمد یاد بہ مر پن استادن ونان ام زبردست خوش گسان تو مگر اس زبردست شوق ہم گیونک مس سبق روزان یاد گیون اس مر سخت زبردست روزان یاد وہ اس خدا دوست اک پنس گامس مس تس نا سمت خان سہ اللہ تعالیٰ بڑ نیک کورمت یہ پانچ وقت نماز پڑھان شریعت مزہ امس اس وارن جائیں پارٹی گیونہ برسوار برسوار اخ دہ گو تو ات لڑکے ثور نندری اس بوز یہ سموسر نچلان گیون جناب اس وت وت ات آنگنس مز سہنس مز ثائی ادرا اندر نفر اک دے تھی کر نبر کن اس دس اس بوزو گیون دن ات اچھو اندر بس جناب ثائی اندر تو بیٹھ اندر کن ات وت خدا دوس ام کور ات کھڑا دن ہے یہ نورانہ خان میم ون بتنا مے جناب چھ ناپان نور محمد شاہ ام کور ونان نورانہ خان مگر اس جناب چھ وچان نورانہ خان کچھ ہو میم اتو دن چھ ونان والا یتت حضرت گوس بہ اتن مس باپ اس پہ کیا حکم دن ون امن گیون والا ستن بتنا بہ وت یور مس واپس مس بنس تگان خاص بت ون کی دن رٹ فی الحال رٹ سا شاہ بچپنس مجھ آواز زیج امس آ مے امس حس جناب آئی میری آواز پسند دن ہے نیر سہ نیرن فیلڈس بیس نیرن گیون والا ستھ مطلب خدا دست یوت کل زانا کی مطلب یہ پنسے گامس مے یہ زانا اسس بہت پنس گامس مز تو حضرت علی دس نیرن فیلڈس تو بیس نیرن گیون والا ستھ مے گو زیادہ شوق ام گیونک ات دورس مجھ پرانی فنکار علی محمد شیخ اس عبدالرحیم بٹ اس غلام نبی بلبل اس جان جان اس گیون ریڈیوس بہت وچان ساڑھے کہہ کار بجن ڈائے کار بجن ساڑھے ژور کار بجن اٹھ ٹائم اس لگان ریڈیوس پروگرام مے گھر تھمس نٹھنا اخ بہ آب شران درت وایا اس نوٹ وچ مے ات محلس مز گیون والا اخ امس ناؤ محمد یوسف شاہ کی ٹائم گو یہ بیٹھ دروازہ ثائی یہ مین سٹھ پٹ وچان نوٹ وایا کیا تھمت کران گیون مقصد وت مے آئی ماجن گھر دس یہ بچہ پھر نا کھین یہ ترا سا مے ست بہ ہاؤن ماجن حضرت درد می موج جنت گھر اس واپس دس یہ لوکٹ بچے کتھ ہر برداشت کر دراصل اس خدا کر تو ہور اس پیر سن زیر تہ بہت درس امس محمد یوسف ستھ گیونہ بہت وایا سٹارٹس نوٹ مگر یہ پارٹی اس اللہ تعالیٰ بڑ نیک کرمس مے راتس تران وارن جائن انعام یہ پارٹی اس دن اس راتس تران انعام یہ تھان الگ چندس پتہ اس پنہ مز دان حصہ بہت حضرت اور روپیے دہ انان کر اس مالس حوال تس وچ مے تھوڑا یہ ریش گھنٹہ سفید بہ سنے حضرت اکہ دہ میں یہ مول کتس وات یپر اس پانچ بائی وارن عیال اس بہت روپیے دہان کر مالس حوال وار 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 تمو تم تھی ات مز جناب درائے پہ موبائل قس ات مز درائے مین کن شاٹ پاٹ بنو سہ ہاف ویڈیو اس شارزہ مز اکس جائے تک مز فاروق صبح لڑکہ تشنا دانش تم بنو سہ ہاف ویڈیو قدمن دار شان شان لولو آز یہ محمد صبح پان لولو تن پہ مے حضرت واریہ بلاوان ات مزے بنو پہ وفادار موج منیم صبس ستھن سہ ہو کام آخر بولنی تھی وفادار موج کی تھی کرو پہ سٹارٹ جناب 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 سمسار موجی سہیو کام چھمنائی وفادار موجی منی چھم سائلائی
samsar moji vandai sare padan thav goshnadan vandai sare bapadan thav goshnadan chakai posh phati phati halamdar moji menai vosh seyu ka wafadar moji karani haqi adai sata chan mushkil karani haqi adai sata chan mushkil zutai mangham pesh kashi batavai tat nai zan karbo inkar moji واریاہ زیادہ خوبصورت آواز تو یہ ماجہ ہند دور یہ انسانس یمس آس درد ماجہ ہند تو سوئی زان امچ قدر انجان سمر کرم نصیحت کرن حق ادائی سٹھا چن مشکل اگر زو تہ منگا پیشکش بتاوائے سہ گوس ماجہ ہند شیر سہ انسانس عمر دین نق دنیا پہ ماجہ ہند شیر اخرت پہ پن قبر اگر طور خطر کر کی حاصل سس پانس قدر اس لیے گھر مالس ماجہ کریں قدر یس مول موج روزی تس خدا روزی گو تہد سفر سٹاٹ ات پہ تو یل سفر ون سٹاٹ گو تو ونکس بڑے بڑے کلاکارن سی وتان بہان تہ گو حال حال نازنین یار میں نیچ ملاقات سلیم مرچنٹ صبح ست حوالس مزے ون تو کی بی ون تو کیا رود بی تم پتہ سفر جناب اس سہ نازنین بنو سہ نبر اس بمبے من تر مجھ تصدت صب شہرک اس لڑکہ اخ تم کور فون دن ہے سیکھا مے ست نبر مے دس کیا کرنے دن اچھ سانگ اخ بنا بہت یور یور امس واپس مس بہت ان پڑھ اگر کوشر سانگ سے بنا سہ ہک بہ بن اردو تگان مے گیون کی سی وو دن اچھ کوشر سانگ بنا حضرت تر مے آئر ٹکرا پیٹ ٹکرا اور کھین چین پینشن تہد یل بہ توت ووتس تو تت سلیم سلیمان صب اس تک راجا پنڈت اس تم لوگ تک کرنے مے ست کوشر راجا پنڈت بہ گوس زبردست خوش مس بہت مجھے گوبرا سی کوشر کران چھ تو ون سا ثہ کتک لڑکہ چھ دن ہے بہ سا بہ شہرک مے گئی یہ دہ کہہ وری کرا کام سلیمان صبس ستھ تو بہت گوس زبردست خوش مشر زبان آپ بالکل بالکل جناب تو مگر تم تر زبردست محنت ات مز راج پنڈتن تس تم پہ اکوٹ سہ شوٹنگ تلان تو سانگ تکوٹے نازنین یار مین اش ملاقات اہن جناب یہ اللہ تعالیٰ کن فریاد دان نازنین یار مین اش ملاقات اس گھر روز موسم اس ملاقات روز موسم آن سی سمت پن پن عمل ہیت زندگی ہز اگر کت کرو نا زیادہ مشکلات زندگی مز ہر اکس انسانس سہ ثن خبر کت بوڑھ تو تہندی زندگی مز کیا مشکلات آئی تو تم کر سر مے گوڑ سٹاٹ سے کرم گوڑ مطلب بہانن پہ مزوری بہت بہانن پہ کڑا پہ گئی ساد روپے پہ سوبر اخ نفرا اخ سہ سنس علاقہ ہندور کپر کنہ پہ اس گان دہس تس سن سہ دان ساد روپے اخ روپے ثور ان دہس بیس بتہ زن جانا اخس کھانا اخس کھانا بت تس کر اللہ تعالیٰ مغفرت سہ اس بچار گزریمت تس کر خدائے مغفرت تو مجھے سفر تہ وچمت ات مز پہ حضرت یعنی پہ درانس پہ دراس بہت گونے شونے تو تن پہ سری کر قدرے پہ بنو وفادار موج تو یہ دراصل خدائس کر بنیا پہ مے حضرت روزگارا یہ وس مجھے شہرس مزہ بلاوان شہرک مجھے سری کر قدرے یہ اللہ تعالیٰ قدر شناخ کر شہرس مجھے مے خاندر مجھ بلاوان وہ مجھے ڈیر تھوم شہرس مز بہت گسان نفر ظور ہیت خاندر مجھ تونی پارٹی جناب جناب پن پارٹی بہت پہ ڈیٹ تھان منسے مز بہ کرت آج تم خاندر ڈیٹ اس تو بنیا پہ حضرت روزگار اس جناب یہ ونکس کھانا پورسکار ملو تھی سرکار کے طرف یا اس پن میوزکل گروپ ات مجھے عرض کر وندس مز حضرت درائی میسیج موبائل اس میسیج ٹی وی اس میسیج اواڈک مگر مجھے حضرت ون کھانے بلاوان سہ گورمنٹ طرف کیا تھا اواڈ اکوجہ ساس بیت تک مجھے شال کیا تھا مت مگر مجھے کھانا بلاوان تن تک گوا ٹائم بہ وا یہ اواڈ کیا نس ونس آس اگر اس میس مقدارس مز تو کھانا بلائے اس مقدارس مجھے تیل توتہ خدائے موجود کشر زبان زندہ تھونے خطر کیا کوشش ونکس چلان موسیقی کے ہوا کشر زبان یہ پن پن زبان کھانا اردو کران کھانا کشر کران کھانا انگلش کران اس پن فوک کشمیری زبان
کوشر زبان اتھ محنت کریں کہ اس پر وفادار موج یا نازنین یار من ملاقات اس وفادار موج پر اس اتھ مس کر اس نصیحت کر اس مولس ماج قدر اس مول موج روزی تاش خدا رس اتھ محنت کریں پن پھوک تھاون چ زندہ جناب ٲخرس پٮ۪ٹھ کیٛاہ میسیج دِیِو تُہۍ یِم اَسہِ نٔے لٔڑکہٕ وٕنۍکٮ۪س گٮ۪ونہٕ چھِ نیران فوک سِنٛگِنٛگ چھِ کَران تِمَن کیٛاہ میسیج دِیِو تِمَن کیٛاہ محنت چھِ کَرٕنۍ تہٕ تِم کَرَن بوٚڑ مُقام حٲصِل تِم حظ کَرَن محنت تِم چھِ کٲشِر وٕچھ حظ أڑۍ چھِ مطلب گیٹَر وایان أڑۍ چھِ رَباب وایان أڑۍ چھِ ہارمونی وایان تِمَن چھِ اَتھ منٛز رِہل سَر کَرٕنۍ پَنُن فوک تھاوُن زِنٛدٕ تہٕ بیٚیہِ اگر اِنسان کُنہِ جایہِ پرٛوگرامَس گژھِ تَتھ پَنُن اَتھٕ تھاوُن صاف پَنٕنۍ أچھ تھاوٕنۍ صاف أسۍ چھِ خٔریٖدار بُلاوان بیٚیہِ اگر پارٹی منٛز آسہِ کانٛہہ لیٖڈَر تَتھ چھِ پَنٕنۍ پارٹی سونٛچُن مےٚ چھِ یِمَن نَرِ زنٛگ أمِس چھِ پَنٕنۍ نیت تھاوٕنۍ صاف بیٚیہِ چھِ یِہوٚے میٲنۍ مَسیج بیٚیہِ کیٛاہ تُہۍ کُس کُس اِنسٹرٛوٗمٮ۪نٛٹ چھُ وٕنۍکٮ۪س وایان حظ سَر بہٕ چھُس وایان أسۍ ییٚلہِ مےٚ پَنٕنۍ پارٹی آسان سٲری سۭتۍ بہٕ چھُس بَجات منٛز وایان رَباب وایان حظ بہٕ چھُس پَتہٕ ہارمونی تہِ اوس وایان وۄنۍ چھُ مےٚ بیٛاکھ لٔڑکہٕ وایان أمِس محمد اسمُ لٔڑکہٕ یُس مےٚ اُستاد روٗدمُت چھُ سُہ چھُ ہارمونی وایان سُے بیٛاکھ بَرادَر وایان چھُ مےٚ نوٚٹ تہٕ بیٛاکھ حضرت مےٚ چھُ ناو شبیٖر صٲب سُہ تہِ چھُ وایان تَمکھ نٲر بیٚیہِ چھُ ڈانسَر سُہ شبیٖر صٲب مےٚ چھِ پنٛنہِ علاقٕکۍ پَنُن رِشتہٕ اَسہِ کٲشِر اَسہِ پوش مَتہِ دِل بَرے مےٚ ترٛٲوِتھ کوٚتٕے گژھٕ یَتھ دِلَس اَرمان تھٲوِتھ کوٚت گژھٕ پوش مَتہِ دِل بَرے مےٚ ترٛٲوِتھ کوٚت گژھٕ یَتھ دِلَس اَرمان تھٲوِتھ کوٚت گژھٕ ٲش مَتہِ جانان ترٛٲوِتھ کوٚت گژھٕ یَتھ دِلَس اَرمان تھٲوِتھ کوٚت گژھٕ یَتھ دِلَس اَرمان تھٲوِتھ کوٚت گژھٕ پوش مَتہِ دِل بَرے مےٚ ترٛٲوِتھ کوٚت گژھٕ یَتھ دِلَس اَرمان تھٲوِتھ کوٚت گژھٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد تہٕ بیٚیہِ سٮ۪ٹھاہ رٕژ آواز چھو جِناب شُکریہ شُکریہ جِناب